حضرت ابراہیم علیہ الصلوۃ والسلام۔ اللہ رب العزت کریا وۄنۍ یا ابراہیم کٔرِتھ ذِکر؟ نہ، نہ۔ مےٚ کریاو عرض، ذی قعد کِس گۄڈٕنِکِس جمعس منٛز، اگر تۄہہِ یاد آسہِ، مےٚ دپیاو، ییٚلہِ ابراہیم علیہ السلامن اسماعیل علیہ السلام پتھر تھوو، اللہ رب العزتن اننوو جنتہٕ منٛز دُم، یہِ تھوونس اسماعیل سٕنٛزِ جایہِ۔ یہِ دُم پیش کرنہٕ پتہٕ، ذبح کرنہٕ پتہٕ فرموو رب العزتن، اے ابراہیم، امہِ کھۄتہٕ بوٚڑ ذبح عظیم کوٚرمے عطا۔ خبر تۄہہِ چھا یاد؟ وٕنکیٚس کرٕ بہٕ یہِ کتھ کنکلوٗڈ۔ ییٚلہِ أسۍ غور و فکر کرو، جانورس چھُنہٕ انسان سٕنٛدِ کھۄتہٕ قۭمتھ کینٛہہ، أکِس عام انسانس۔ وۄنۍ ییٚلہِ پیغمبر آسہِ ذبح کرن وول تہِ، پیغمبرٕے آسہِ ذبح گژھن وول تہِ، امہِ قربانی ہٕنٛز شانٕے چھِ الگ۔ اتھ برعکس چھُ اللہ رب العزت جنتہٕ منٛز دُم انان، پتہٕ ونان، اے ابراہیم، مےٚ کوٚرُے ژےٚ امہِ کھۄتہٕ بوٚڑ جزا عطا، بوٚڑ قربٲنی عطا۔ خبر تۄہہِ پیوٚوا موضوع یاد؟ بہٕ کرے ژےٚ امہِ کھۄتہٕ بٔڑ قربٲنی عطا۔ امہِ کھۄتہٕ بٔڑ قربٲنی کیٛاہ چھُ ابراہیم برونٛہہ کنہِ وٕچھان؟ جنتہٕ منٛز اوٚنمُت۔ اگر 100 پھِرِ تہِ جبرائیل گژھِ، پتہٕ انہِ یِتھۍ یِتھۍ کرور دُم، پتہٕ ہٮ۪کہوکھ نہٕ اسماعیل علیہ السلامس سۭتۍ مشابہت دِتھ۔ اللہ رب العزت چھا فرماوان، اسماعیل سٕنٛدِ کھۄتہٕ کوٚرمے بوٚڑ ذبح عظیم عطا، پتہٕ تھوونس دُم برونٛہہ کنہِ۔ ییٚلہِ أسۍ یہِ سوانحِ عظیم پران چھِ، ییٚلہِ أسۍ یہِ قربانی، قصے قربانی پران چھِ، میانیو جوانو، اور ابراہیم علیہ السلام جواب دِوان، دپان، اگر اسماعیل علیہ السلام ذبح گٔیو، نبی کریم صلی اللہ علیہ وسلم سُنٛد نسل مبارک گٔیو منقطع، حضرت رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدِ ییٚمہِ پُشتہٕ مبارک دُنیا آے، تِم پُشتہٕ مبارک روزان نہٕ کُنے تیٚلہِ۔ اللہ رب العزتن فرمو، بہٕ کرے ژےٚ اسماعیل سٕنٛدِ کھۄتہٕ بوٚڑ عظیم ذبح عطا۔ مےٚ کوٚر ربِ کائناتس گُزٲرِش، مےٚ دوٚپ، ربِ کائناتا، اسماعیل سٕنٛدِ کھۄتہٕ ییٚلہِ دوٚمس ویلیو بنیو، اسماعیلس گوٚو ویلیو کم۔ دوٚپُن، نہ، نہ، اگر تۄہہِ اسماعیل سٕنٛدِ کھۄتہٕ ذبح عظیم وٕچھُن چھُ، تیٚلہِ ہا پیٚیہِ تۄہہِ میانیو جوانو واقعہ کربلُک ورق کھولُن۔ تیٚلہِ ہا پیٚیہِ تۄہہِ امام حسین سُنٛد چیپٹر کھولُن۔ تیٚلہِ پیٚیہِ تۄہہِ واقعہ کربلٕچ کِتابہِ نظر دِنۍ۔ مےٚ دوٚپ، پروردگارا، کیٛاہ دٔلیٖل؟ دوٚپُن، یُس اَسہِ وعدٕ کوٚر ابراہیم علیہ السلامس، أسۍ کرو اسماعیل سٕنٛدِ کھۄتہٕ بوٚڑ ذبح عظیم عطا۔ امہِ موٗجوٗب پیٚیہِ اَسہِ واقعہ کربلاہس نظر دوڑاوٕنۍ۔ میانہِ خۄدایا، کیٛازِ؟ دوٚپُن، یُس اسماعیل سٕنٛز قربٲنی باقٕے روٗز، اتھ منٛز چھُ رب کائناتس یہِ فلسفہٕ، اسماعیل علیہ السلام بنہِ جدِ مبارک حضرت رسول۔ خبر تُہۍ چھِوا ہُشارٕے؟ اگر تۄہہِ ذبح عظیم برابر کرُن چھُ، ذبح عظیمٕچ دولت عطا کرٕنۍ چھِ ابراہیم علیہ السلامس، نبی کریم صلی اللہ علیہ وسلم فرمو، وہ بھی نبی کا بیٹا تھا، حسین بھی نبی کا لاڈلا ہے۔ وہ بھی جانی قربانی دینے کے لیے تیار تھے، میں بھی جانی قربانی دینے کے لیے تیار ہوں۔ میانیو عزیزو، میانیو بزرگو، بس نبی کریم صلی اللہ علیہ وسلم کوٚر یہِ چیپٹر لاسٹس بند۔ دوٚپُن، سُہ گوٚو قربان کرنہِ۔ سُہ گوٚو قربان، ابراہیم گوٚو قربان کرنہِ پننِس نیٚچوِس۔ حضرت حسین علیہ السلام گژھِ نہٕ قربان کرنہِ کینٛہہ۔ حضرت حسین نیرِ قربان گژھنہِ۔ ہُہ نیرِ، ہُہ گوٚو قربان کرنہِ۔ حسین گژھِ نہٕ کرنہِ کینٛہہ، حسین گژھِ قربان گژھنہِ۔ اکھ گوٚو کرُن۔ شاباش۔ اسماعیل علیہ السلام گوٚو نہٕ پانے پننِس پانس ذبح کرنہِ۔ أمِس کُس چھُ نِوان؟ شاباش، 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 بڑِ بڑِ۔ أمِس کُس چھُ نِوان؟ اس حسین علیہ السلامس چھُنہٕ مول نِوان کینٛہہ۔ کیٛازِ؟ وعدٕ کیٛاہ چھُ؟ اسماعیل سٕنٛدِ کھۄتہٕ کروے، تُہۍ بوٗزوا کِنہٕ نمازے پران؟ اسماعیل سٕنٛدِ کھۄتہٕ کروے بوٚڑ عطا، بوٚڑ ذبح عطا، ذبح عظیم کروے عطا۔ اَمہِ شہادت، اَمہِ قربان کھۄتہٕ دِمو أسۍ بٔڑ شہادت اے ابراہیم، مگر وٕنکیٚس بچاوُن ژٕ اسماعیل۔ یہِ گژھِ نا اسماعیل سٕنٛدِ کھۄتہٕ بوٚڑ آسُن، اسماعیل سٕنٛدِ کھۄتہٕ تھوٚد آسُن۔ اللہ رب العزت فرماوان، دپان، ہُہ درٛاو قربان کرنہِ اسماعیلس، حسینس نیرِ نہٕ کٕہٕنۍ قربان کرنہِ۔ حسینس کرِ نہٕ کٕہٕنۍ تھپھ، حسینس پایہِ نہٕ کٕہٕنۍ پتھر، حسین گژھِ پانے پتھر پیٚنۍ، حسین گژھِ پانے قربان کرِ۔ مےٚ دوٚپُس، خدایا کیٛازِ؟ دوٚپُن، وعدٕ چھُنا ابراہیمس، اَمہِ کھۄتہٕ کروے عظیٖم عطا، بوٚڑ عطا، مرتبہٕ وول عطا، شانہٕ وول عطا، یہِ گژھِ نا پانے گژھُن۔ ابو بکر صدیقس نبی قربانی منگان۔ ابو بکر صدیقس نبی مال منگان۔ ابو بکر صدیق چھُنہٕ جواب کران۔ حضرت یوسف علیہ السلام سُنٛد حسن مبارک وٕچھِتھ گٔیہِ مصرٕچہِ خواتین بے خود۔ تِمو ژھٕنۍ بے خودی منٛز پانس اتھے ژٔٹِتھ۔ تُہۍ چھِوا مےٚ کُن سٲری؟ تو اونچا بول سکتے ہو سبحان اللہ۔ حسن یوسف وٕچھِتھ ژجہِ مصرٕچو زنانو پنٕنۍ اتھٕ، پننہِ اتھٕ اونٛگجہِ۔ تِمو پیٚیہِ حضرت یوسف سٕنٛدِس حسن مبارکس کُن نظر، تِم گٔیہِ بے خود۔ مگر یہِ گوٚو ژھٮ۪نُن۔ شاباش۔ یِم گٔے اتھٕ ژھٮ۪نٕنۍ بے خودی منٛز۔ بیٛاکھ گوٚو انسان آسہِ برابر خودی منٛز، انسان آسہِ نارملسی منٛز، انسان آسہِ نارمل حالاتن منٛز، دماغ آسہِ ٹھِکانس برابر، ہوس ہوش آسہِ برابر، دماغ آسہِ برابر، تمدن آسہِ برابر، دماغُک توازن تہِ آسہِ برابر۔ بیٛاکھ گوٚو کٲنٛسہِ ہٕنٛدِ خٲطرٕ ژٹُن۔ اکھ گوٚو ژھٮ۪نُن، اتھ چھِ فرق۔ اکھ گوٚو ژھٮ۪نُن، بیٛاکھ گوٚو، ؤنِو سا بڑِ، اکھ گوٚو ژھٮ۪نُن، بیٛاکھ گوٚو، یُس ژھیٚنہِ، تتھ چھا زیادٕ قۭمتھ کِنہٕ یُس کٲنٛسہِ ہٕنٛدِ خٲطرٕ ژٹنہٕ یی، تتھ چھُ زیادٕ قۭمتھ؟ یُس کٲنٛسہِ ہٕنٛدِ خٲطرٕ، یُس ژھیٚنہِ، سُہ چھُ پانے تہِ ہٮ۪کان ژھیٚنِتھ۔ یُس ژھیٚنہِ، سُہ چھُ بے خودی منٛز تہِ ژھٮ۪نان۔ یُس ژھیٚنہِ، سُہ چھُ بے خبری منٛز تہِ ژھٮ۪نان۔ یوسف علیہ السلامس وٕچھِتھ ژجہِ زنانہِ مصرٕ اتھٕ، دوٚپُن، یِمو ژٔٹۍ نہٕ کینٛہہ، یِمن ژھیٚنۍ یِم۔ اتھ چھِ أسۍ کٲشِر پٲٹھۍ ونان الگٲو۔ یِمن ژھیٚنہِ یِم الگٲو۔ یِمن ژھیٚنہِ یِم حضرت یوسف سُنٛد حُسن وٕچھِتھ۔ ابو بکر صدیقس چھُ نبی مال منگان۔ یہِ چھُنہٕ ونان کٔمۍ تام حض دیُت، ابو بکر صدیق چھُ پیش تھاوان۔ حسین علیہ السلامس چھُنہٕ کانٛہہ زور زبردستی رز گٔنڈِتھ کران میدانِ کربلاہس منٛز۔ حسین علیہ السلامس چھُنہٕ کانٛہہ تھپھ کٔرِتھ نِوان کینٛہہ، وَلہٕ سا یُن چھُ ضروٗری۔ اسماعیل علیہ السلام سٕنٛز شان بوٗزِو تۄہہِ پٔتمٮ۪ن ژورن پانٛژن جُمعن، پرُس تہِ ووٚنمو۔ مگر امہِ پتہٕ تہِ چھُ اسماعیل علیہ السلامس پنُن مول کڑان تھپھ کٔرِتھ، رزِ ہن سۭتۍ، شراکہِ ہن سۭتۍ، پتھ پتھ۔ مگر حسین علیہ السلامس آسہِ نہٕ کٕہٕنۍ سۭتۍ۔ حسین علیہ السلامس سۭتۍ کرِ نہٕ کانٛہہ زیادتی، کانٛہہ کرِ نہٕ تھپھ، ژٕ یہِ سا میدانِ کربلاہس منٛز، بلکہِ چھُ یورے حسین علیہ السلام گژھان ٲخری وقت نیرنہٕ وِزِ مدینۃ المنورس نِش۔ حضرت نبی اکرم صلی اللہ علیہ وسلم گنبدِ خضراہس برونٛٹھ کنہِ، أتی تُلان پنٕنۍ دٔچھنہِ ناز، سلام کران، دپان، السلام علیک یا رسول اللہ صلی اللہ علیہ وسلم۔ أتی لگووُن آلو، دوٚپنس، اے میانہِ ابا جان، اے میانہِ نانا جان، شاید ما آسہِ یہِ حسین سٕنٛز گنبدِ خضراہس پٮ۪ٹھ لاسٹ سلام، شاید ما آسن یہِ لاسٹ ملاقات۔ پنٕنۍ دوست گٔے جمع، دوٚپُکھ، حسین، تُہۍ کیٛاہ لٔگِو وننہِ؟ تُہۍ کیٛازِ کٔرِو پننِس نانا جانس لاسٹ سلام؟ تُہۍ کیٛازِ یِیِو لاسٹ لٹہِ گنبدِ خضراہس پٮ۪ٹھ؟ تُہۍ کیٛازِ یِیِو لاسٹ پھِرِ پننِس نانا جانس ملاقاتس؟ حسین علیہ السلام ووٚتھ تہٕ دوٚپُن، میانیو ساتھیو، ییٚلہِ نبی کریم صلی اللہ علیہ وسلم مدینۃ المنورہ آیے، ییٚلہِ مکہ چہِ سرزمین منٛز تشریف اوٚن نبی اکرم صلی اللہ علیہ وسلمو، ییٚلہِ ہجرت کٔرٕکھ تہٕ مدینہ وٲتۍ، یِم دۄنوَے شہر بنٲے پروردگار عالمینن حرمہٕ وٲلۍ شہر، یِم بنٲے پروردگار عالمینن پاک منزہ شہر۔ ییٚتہِ گژھِ نہٕ خوٗنہٕ قطرہ گِرُن کینٛہہ، ییٚتہِ چھُ قتل کرُن حرام، ییٚتہِ چھُ گاسہٕ ژٹُن تہِ وۄنۍ، ییٚتہِ چھےٚ لڑٲے کرٕنۍ حرام، ییٚتہِ چھُ ناٹُس کلام کرُن حرام۔ مگر یزید چھِ میانہِ خوٗنٕکۍ تڑپیمٕتۍ۔ یزیدین چھُ میٲنِس خوٗنس سۭتۍ مقابلہٕ کرُن۔ اگر بہٕ گوس نہٕ یورٕ کینٛہہ، تیٚلہِ یِن تِم یوٗرۍ۔ ییٚتھۍ شہرس منٛز لگہِ معرکہ آرٲیی، ییٚتھۍ شہرس منٛز لگہِ معرکہ آرٲیی، لڑٲے، مگر یتھ شہرس منٛز چھُنہٕ لڑٲے کرنس۔ یہِ چھُ نبی سُنٛد شہر، یہِ چھُ نبی سُنٛد خاکِ مبارک، اتہِ ہٮ۪کو نہٕ لڑٲے کٔرِتھ۔ لہذا مجھے جانا ہی جانا پڑے گا میدان کربلا کی طرف، لہذا مجھے چھوڑ دیجیے، میں جاؤں گا کربلا کی سرزمین کے اور۔ تتہِ چھِ یزیدی پیاران میٲنِس خوٗنس، بہٕ چھُس توے دوران مکہ چہِ سرزمین پٮ۪ٹھ، مدینہ چہِ سرزمین پٮ۪ٹھ میدان کربلاہس کُن۔ تتہِ چھُم یزیدس سۭتۍ مقابلہٕ کرُن، تٔمِس دِمو گۄڈٕ دعوتِ دین۔ بہرحال، مےٚ چھُنہٕ تۄہہِ سوانحِ کربلا عرض کرُن کینٛہہ۔ ابراہیم علیہ السلامس فرمو خداین امہِ کھۄتہٕ کرٕنۍ بٔڑ عظیم قربٲنی۔ اگرچہ ابراہیم علیہ السلام جد الانبیاء چھُ، اتھ چھُنہٕ کانٛہہ شک۔ اگرچہ ابراہیم علیہ السلام پیغمبرن چھُ مول، اتھ چھُنہٕ کانٛہہ شک۔ مگر نبی چھُ پیغمبرن سردار، نبی چھُ پیغمبرن پریزیڈنٹ، نبی چھُ رسولن ہُنٛد سردار، اولینن ہُنٛد سردار، آخرینن ہُنٛد سردار۔ ہورٕ چھُ عام پیغمبر سُنٛد نیٚچُو، یورٕ چھُ نبیَن ہٕنٛدِس نبی سُنٛد نیٚچُو۔ آپ سوچیے گا، اللہ رب العزت فرمو توے اس امتس، دوٚپُن، "فصل لربک۔" خبر تۄہہِ چھس یہِ آیت سارنٕے یاد، تیٚلہِ پٔرِو تُہۍ سٲری، "فصل لربک۔" اکھ پٔرِو نماز، بیٚیہِ کٔرِو قربٲنی۔ تھٲیِو زٕ کتھٕ یاد، اکھ پٔرِو نماز، بیٚیہِ کٔرِو، یِم کٔژ پوینٹ آیہِ؟ اکھ گوٚو ژےٚ حسین ذبحس بدلہٕ ذبح، قربٲنی بدلہٕ، یہِ گوٚو ژےٚ اسماعیلس بدلہٕ۔ اور امہِ کھۄتہٕ یُس ژےٚ وۄنۍ ذبح کرنہٕ روٗدُے، قربٲنی اسماعیل سٕنٛز کرنَے روٗزٕے، قیامت کِس صبحس تام کرِ نبی سٕنٛز امت قربان۔ تِم آسن ونان، "حنیفا وما انا من المشرکین۔" خدایا، أسۍ چھِنہٕ مشرکو منٛز کینٛہہ، أسۍ چھِ ملت ابراہیمس پٮ۪ٹھ پکان وٲلۍ۔ اے ابراہیم علیہ السلام، ییٚلہِ تِم قربانن پن پننٮ۪ن ذبح کران آسن، ییٚلہِ تِم پن پننٮ۪ن جانورن ہٕنٛزن گردن پٮ۪ٹھ شراکہٕ تہٕ چھُرِ تھاوان آسن، تِم سارے قربٲنی گژھن ابراہیم سٕنٛدِ طرفہٕ، تِم سارے قربٲنی گژھن اسماعیل سٕنٛدِ طرفہٕ۔ یپٲرۍ چھےٚ نبی سٕنٛز امت امتن سردار۔ یپٲرۍ چھےٚ نبی سٕنٛز امت امتن، ییٚلہِ یِہُنٛد پیغمبر چھُ سردار پیغمبرن، یِہٕنٛز امت گٔے سردار امتن۔ سردار امت کرِ اسماعیل سٕنٛدِ طرفہٕ قربان، ابراہیم سٕنٛدِ طرفہٕ قربان۔ امہِ ذبح کھۄتہٕ کروے بوٚڑ ذبح، اجر عظیم عطا۔ ییٚلہِ نبی سٕنٛز امت سٲرٕے قربان کرِ، یہِ کٕہٕنٛز یاد چھِ تازٕ کران؟ دٔپِو حضرت ابراہیم علیہ السلام، حضرت اسماعیل علیہ السلام سٕنٛز۔ یہِ سٲرٕے یاد یۄس اسماعیل سٕنٛدِ طرفہٕ، ابراہیم سٕنٛدِ طرفہٕ تازٕ گٔے۔ یہِ ذبح کٔمِس روزیو باقٕے؟ حضرت ابراہیم۔ أسۍ ییٚلہِ ذبح ٲسۍ کران، أسۍ ونان، "انی وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین۔" أسۍ ہسا چھِنہٕ مشرکو منٛز کینٛہہ، أسۍ چھِ سُے یاد تازٕ کران، یۄس وٮ۪ژھٲے کرٕنۍ حضرت ابراہیم علیہ السلام۔ تُہۍ بِہِو دوزانو سٲری، تاکہِ جاے گژھِ نیرٕنۍ۔ پٔتۍ کِنۍ یِم حضرات چھِ یِوان، یِم گژھن واتٕنۍ۔ بِہِو دوزانو سٲری۔ صلی اللہ علی محمد وعلی آل۔ ؤنِو بڑِ بڑِ سٲری، واصحاب وآل بیت، صلی اللہ علی محمد وعلی آل واصحاب محمد وآل بیت۔ بہرحال، یِم تۄہہِ برونٛہہ برونٛہہ زٕ نفر نظرِ گژھن، یِم چھِ جامع مقدس خٲطرٕ سۄمبراوان۔ میانہِ کتھِ ہُنٛد تھٲیِو تُہۍ دھیان، اَسہِ چھِ وُنہِ 20 منٹ نمازِ، انشاءاللہ الرحمن۔ یِتھسٕے کالس منٛز سۄمبراوان یِم دٔج تہِ۔ اگر مےٚ موضوع أتی تہِ روزِ، مگر نماز پرو أسۍ پننِسٕے ٹایمس، انشاءاللہ الرحمن۔ کوٗشِش کرو انشاءاللہ۔ مگر توٚتام گژھن یِم تہِ انشاءاللہ سپداوٕنۍ۔ یِم ترٲیِو تُہۍ جلدی جلدی یَلہٕ۔ بہٕ منٛگہٕ نہٕ تۄہہِ زیادٕ کینٛہہ۔ چونکہ حالات چھِ سٲری مزٕ، کۭژاہ سختی آیہِ یَتھ منٛز، معاشی حالات گٔے خراب۔ بہٕ تھاوٕ تۄہہِ واریاہ کم فنڈ مسجد خٲطرٕ حظ۔ صرف تھٲیِو تُہۍ پننٮ۪ن اَتھن منٛز اکھ اکھ 100 رۄپیہِ کٔڑِتھ۔ یہِ تھٲیِو تُہۍ چندن منٛز اکھ ترٛٲوِتھ، مزید تُہۍ گۄڈٕ تھاوٕ بہٕ انشاءاللہ پننِس اَتھس منٛز 100 رۄپیہِ جمع خٲطرٕ۔ تُہۍ تھٲیِو اکھ اکھ 100 رۄپیہِ کٔڑِتھ، بس زیادٕ گژھِ نہٕ اَسہِ ٹایم اَتھ منٛز صرف گژھُن کِہیٖنۍ، کیٛازِ تۄہہِ گژھِو کَتھ تہِ بوزٕنۍ، أسۍ گژھو نٮ۪ماز تہِ پننِس ٹایمس انشاءاللہ الرحمن پرٕنۍ۔ اونچا بولو سبحان اللہ۔ جامع بنٲوِن زیٖنت، جامع لٲگِو سجاوُن۔ میٲنۍ کوٗشِش چھِ انشاءاللہ یِہوٚے، تُہٕنٛز تہِ چھِ انشاءاللہ یِہوٚے، چھُ تۄہے دیُن انشاءاللہ الرحمن، تۄہے۔ اللہ تعالیٰ کٔرِنو دِنہٕ برونٛٹھٕے قبوٗل۔ کریم ربا، از کر ابراہیم سٕنٛدِس صدقس منٛز قبوٗل۔ بیٚیہِ یِم تۄہہِ مےٚ 28 نفر مٔنٛگمٕتۍ چھِ، تِم تھاوَن پنُن پان ایلرٹ۔ تَمہِ خٲطرٕ گژھِ نہٕ مےٚ زیادٕ ٹایم منٛگُن کینٛہہ۔ بہٕ وَنو تۄہہِ، تۄہہِ گژھِ آسُن سۭتۍ 5-5 ساس نا، ناو ہن لیکھناوو ہفتس منٛز، 2 ہفتن منٛز، ؤرین دۄن منٛز۔ بہٕ چھُس تۄہہِ دِوان پنٕنۍ، یِمو چھِ 20 دۄہ دِتمٕتۍ باڈی۔ بہٕ چھُس تۄہہِ اکھ رٮ۪تھ دِوان تِمن حضراتن، یِم اَسہِ 28 نفر یِن، یِم اَسہِ تَتھ خٲطرٕ 5-5 ساس رۄپیہِ مقرر کٔرمٕتۍ چھِ۔ اکھ اکھ رٮ۪تھ چھُ تِمن میانہِ طرفہٕ۔ أکِس أکِس رٮ۪تس منٛز کرن تِم 5-5 ساس برابر۔ اگر تِم 5 ساسن منٛز زٕ تہِ شریٖک گژھن، ترٛےٚ تہِ شریٖک گژھن، تَمہِ پتہٕ تہِ دِمہٕ بہٕ یہِ رٮ۪تھ برابر، بہٕ دِمہٕ نہٕ پنُن لفظ واپس کینٛہہ۔ رٮ۪تس منٛز کٔرِن تِم زٕ نفر، ترٛےٚ نفر 5-5 ساس برابر، مگر یِم گژھن اَسہِ 28 تاخر برابر یِنۍ۔ توٚتام تھٲیِو تُہۍ پنُن پان بنٲیِتھ انشاءاللہ الرحمن۔ سٲری کٔرِو تُہۍ یِمن 5 ساسن نیت، خدایا، أسۍ ہٮ۪کو نہٕ بدلہٕ دِتھ حضرت ابراہیم سٕنٛز قربٲنی۔ ؤنِو بڑِ بڑِ سٲری، أسۍ ہٮ۪کو نہٕ بدلہٕ دِتھ حضرت ابراہیم سٕنٛز قربٲنی، مگر یہِ بہٕ فنڈ از ترٛاوٕ مسجدِ، چاہے 100 ترٛاوس یا 5000 ترٛاوس، مگر یہِ سورُے چھُ بہٕ کران حضرت ابراہیم سٕنٛدِس ناوس پٮ۪ٹھ۔ کروا سٲری انشاءاللہ الرحمن؟ اتھ بنٲیِو تُہۍ سٲری یِہوٚے نیت، کیٛازِ اللہ تعالیٰ ہن فرموو، بہٕ دِمے ژےٚ ذبحِ عظیم۔ اور یُس مےٚ اصل نُقطہٕ عرض کرُن چھُ، سُہ چھُ یہِ، اللہ رب العزتن فرموو، فصل لربك وانحر۔ کٔرِو سٲری مےٚ سۭتۍ کَتھ۔ فصل لربك وانحر۔ اکھ کٔرِو سا نماز ادا، بیٚیہِ کٔرِو سا قربٲنی۔ اکھ کٔرِو سا، مولوی صٲب، اکھ کٔرِو نماز ادا، بیٚیہِ کٔرِو سا قربٲنی ادا۔ گۄڈٕنیُک لفظ کیٛاہ چھُ؟ فصل۔ گۄڈٕ پٔرِو نماز۔ وانحر، پتہٕ کٔرِو قربٲنی۔ وُنہِ ووت نہٕ مےٚ نِش یہِ لِسٹ کینٛہہ، وُنہِ ٲس مےٚ عزیٖز ونان نیٚبرٕ کنہِ، أسۍ اگر حظ نمازِ برونٛٹھ قربٲنی کرو، یہِ گژھِ ہا۔ نمازِ برونٛٹھٕچ قربٲنی چھنہٕ ادا گژھان۔ روٗد سوال نذرِ قربان۔ نذرِ قربان چھُنہٕ ضروٗری بجہِ عیٖذ دۄہٕے کرُن کینٛہہ۔ یہِ ہٮ۪کو تَمے ساتہٕ کٔرِتھ، ییٚمہِ ساتہٕ ژےٚ تھوٚوُتھ۔ یہِ چھِ نذر، مِنت، نیاز۔ یہِ گوٚو تَمے ساتہٕ تہِ کرُن۔ وۄنۍ ییٚلہِ ژٕ عیٖذ دۄہ تہِ کرکھ، تَمہِ پتہٕ چھُنہٕ ژےٚ مجبوٗری عیٖذ برونٛٹھٕے، نمازِ برونٛٹھٕے قربان کرُن۔ أمِس چھُ حُکُم، ییٚلہِ ژےٚ یہِ تھوٚوتھن، تَمے ساتہٕ ہٮ۪کان ژٕ یہِ ذبح۔ تَمیُک مطلبٕے گوٚو نا، یہِ ہٮ۪کون أسۍ نمازِ برونٛٹھ تہِ ذبح، مگر وۄنۍ چھُ مسلہٕ۔ ہٮ۪کون کٔرِتھ، مگر کرُن چھُنہٕ کینٛہہ۔ وارٕ سمجھو کتھ بہٕ کیٛاہ وَنہٕ۔ نذرِ قربان ہٮ۪کون عیٖذ برونٛٹھٕے، نمازِ برونٛٹھٕے ذبح، مگر کرُن چھُنہٕ۔ بہٕ وَنہٕ ییٚمہِ آیہِ۔ نمازِ جنازہ ییٚلہِ أسۍ سلام پھِران چھِ، دٔچھُن کھووُر، نمازِ جنازہ گوٚو اختتام۔ اگر نمازِ جنازہ پتہٕ کانٛہہ دُعا پرِ، امام صٲبن مۄکلوو نمازِ جنازہ پرنٲیِتھ، وۄنۍ پھیوٗر یہِ لُکن کُن دُعا پران۔ اگر أمۍ سلام کھووُر کُن پھِرتھٕے پھیوٗر یہِ پتھ کُن، تہٕ أمۍ لوگ دُعا پرُن۔ یہِ دُعا بنیو نمازِ جنازُک حصہٕ۔ یہِ دُعا پرُن بنیو نمازِ جنازُک۔ دُعا پرُن چھُ جٲیز نمازِ جنازہ سلام پھِرنہٕ پتہٕ، اتھ چھُنہٕ اعتراض۔ اگر نہٕ پرو، پرواے چھُنہٕ، نماز وٲژ تمے ساتہٕ، مےٚ کیٛاہ سلام کھووُر کُن پھِر۔ سلام مۄکلو پھِرِتھ، أسۍ ہٮ۪کو گرن نِتھ آرام سان۔ مگر اگر وۄنۍ دُعا تہِ پرِ امام صٲب، ہُم کرن آمیٖن، پرواے گوٚو نہٕ امہِ خٲطرٕ۔ اگر أمۍ سلام پھِرتھٕے لوگ دُعا پرُن، یہِ بنیو نمازِ جنازُک حصہٕ۔ أمِس کیٛاہ چھُ وۄنۍ کرُن؟ نمازِ جنازہ مۄکلایہِ پرنٲیِتھ، منٛز 1 منٹ 2 منٹ دِیہِ بریک، أتی پرِ یہِ دُعا۔ گوٚو یہِ دُعا بنیو نمازِ جنازُک حصہٕ، یہِ روٗد نمازِ جنازہ نِش الگ۔ اگر أسۍ نذرِ قربانن عیٖذ نمازِ برونٛٹھ لٲگۍ ذبح کرٕنۍ، یہِ بنیو تیٚلہِ ہُمہِ وٲجِب قربٲنی ہُنٛد حصہٕ۔ یہِ نذرِ قربان بنیو وٲجِب قربٲنی ہُنٛد، لہذا لگن نہٕ اَسہِ نذرِ قربانس یا وٲجِب قربانس عیٖذ نمازِ برونٛٹھ ذبح کرُن۔ حُکُم کیٛاہ چھُ؟ فصل لربك وانحر۔ گۄڈٕ نماز، گۄڈٕ نماز، پتہٕ قربٲنی۔ صحابی اکھ آو در خدمت حضرت نبی اکرم۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚتھۍ آیتس پٮ۪ٹھ اوس میون نبی بجہِ عیٖذ دۄہ خطبہٕ کران تلاوت، ییٚتھۍ آیتس پٮ۪ٹھ اوس میون نبی باوتھ فرماوان۔ یہِ شخص گوٚو کھڑا، دوٚپُن، یا رسول اللہ، تۄہہِ حض ووٚنوٕ فصل لربك وانحر، گۄڈٕ پٔرِو نماز۔ گۄڈٕ پٔرِو نماز، پتہٕ کٔرِو۔ یِم کٔژ لفظ فرمٲے نبیَن؟ قرآنن تہِ چھِ یِم زٕ۔ نبیَن تہِ فرمٲے زٕ۔ یہِ شخص ووٚتھ تھوٚد منٛز باغ مجمس، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ حض بہٕ ٲدۍ گرٕ درٛایس، مےٚ تَمے ساتہٕ کوٚر، یہِ کوٚرُن نہٕ تۄہے یوت مےٚ آز سوال، یہِ چھُ کوٚرمُت صحابن تہِ نبیَس۔ مگر مےٚ پیوٚو مےٚ سوالس سۭتۍ حدیث مبارک تہِ یاد، اللہ تعالیٰ کٔرِنو تۄہہِ برکت۔ دوٚپُس، یا رسول اللہ، تُہۍ حض چھِو ونان، "فصل لربک وانحر"، گۄڈٕ پٔرِو نماز، ادٕ کٔرِو۔ بہٕ قربٲنی کٔرِتھ آوُس تہٕ پتہٕ آوُس عیٖد گاہس نماز۔ میٲنۍ نبیَن فرمو، میانہِ صحابی، ادٕ چھُے قربان کوٚرمُت، سُہ چھُے نہٕ قربان گوٚمُت کینٛہہ۔ زن تہٕ مورُتھ عام دۄہن ہُنٛد ماز، مگر قربان چھُے بقایا۔ قربان روٗدُے۔ یہِ ووٚتھ تھوٚد، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ مےٚ وٲجِب قربان بقایتھٕے روٗد، ییٚلہِ مےٚ قربٲنی بقایتھٕے روٗد، بہٕ کیٛاہ حض کرٕ یا رسول اللہ؟ ییٚلہِ حض تُہۍ سٲری نماز ادا کٔرِتھ نیٖرِو، ییٚلہِ حض تُہۍ سٲری عیٖد نماز مۄکلٲیِو، تُہۍ کٔرِو وٲجِب قربٲنی ادا۔ بہٕ کیٛاہ حض کرٕ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ نے وٲجِب قربٲنی چھےٚ وۄنۍ۔ میٲنۍ نبیَن فرمو، گرِ کیٛاہ جانور چھُے؟ دَپان چھِوا سٲری؟ اونچا بولو سبحان اللہ۔ میانہِ نبیَن ووٚن، گرِ کیٛاہ چھُے قربان خٲطرٕ؟ دوٚپنَس، مےٚ حض اوس سُے یوت ژھاوٕلۍ موٚنٛگُر، سُہ کوٚرُم۔ میٲنۍ نبیَن فرمو، وۄنۍ چھا کینٛہہ؟ دوٚپنَس، مگر چھُم حض۔ ژھاوٕلۍ موٚنٛگُر حض، مگر تٔمِس نہ حض چھَنہٕ وٲنٛس برابر۔ وارٕ بوٗزِو وۄنۍ تُلو نا تۄہے سوال۔ تٔمِس حض چھَنہٕ وٲنٛس برابر ٹاٹھہِ نبی کینٛہہ، بہٕ کیٛاہ کرٕ؟ دوٚپُس، کوتاہ وٲنٛس چھُ؟ دوٚپُس، سُہ حض چھُ 6 رٮ۪تَن ہُنٛد۔ ژھاوٕلۍ موٚنٛگُر چھُ کٔژَن رٮ۪تَن؟ نبی چھُ اللہ تعالیٰ ہن بنومُت مٲلِک۔ نبی چھُ اللہ تعالیٰ ہن بنومُت ذمہٕ دار۔ یہِ چھُ أتھۍ آیتہِ کِس گۄڈٕنِکِس ٹُکرس منٛز۔ انا اعطینا۔ اے نبی، مےٚ کوٚرُے عطا۔ گُتُل۔ کٲشِر پٲٹھۍ ؤنۍ تو، مےٚ کوٚرُے عطا۔ گُتُل۔ بے شمار، لاتعداد، شمار روٚستُے۔ مےٚ کریو پرُس بجہِ عیٖز پٮ۪ٹھ عرض، کوثر لفظ درٛامُت چھُ اکثر تہٕ کثیر منٛز۔ یہِ چھِ ڈگری۔ انگلشس منٛز ییٚلہِ ڈگری چھِ کڑان أسۍ ورڈس، أسۍ وَنان، یہِ ہسا گوٚو سمپل ٹینس، پتہٕ گوٚو پاسٹ ٹینس، پتہٕ گوٚو پریزنٹ ٹینس۔ مگر ییٚلہِ أسۍ یہِ ڈگرین منٛز چھِنہٕ چینج کران، أسۍ گوٚو سپرلیٹِو، کمپرلیٹِو۔ یہِ چھِ ہاے ڈگری۔ اردوس منٛز چھِ أسۍ وَنان، یہِ ہسا گوٚو واحد جمع، جمع الجمع۔ یہِ ہسا گوٚو عام، خاص، خاص الخاص، اخص الخاص۔ عربِکس منٛز چھُ یہِ کثیر، اکثر۔ ییٚلہِ کثیر، اکثر پلس چھِ کران، یہِ چھُ بنان کوثر۔ کثیر تہِ گوٚو زیادٕ، اکثر گوٚو تَمہِ کھۄتہٕ زیادٕ۔ کوثر گوٚو بے شمار۔ اَتھ ہیٚکہِ نہٕ شمارا کٔرِتھ۔ نہ، نہ۔ اللہ تعالیٰ ہن فرمو، "انا اعطیناک الکوثر۔" اے نبی، مےٚ بنووُکھ ژٕ بے شمار نعمتن ہُنٛد مٲلِک۔ ژےٚ چھُے پانس تام، ژٕ ہٮ۪ککھ ڈٲلِتھ تہِ، ژٕ ہٮ۪ککھ تھٲیِتھ تہِ، ژٕ ہٮ۪ککھ بنٲیِتھ تہِ، ژٕ ہٮ۪ککھ لُرٲیِتھ تہِ کانٛہہ قانوٗن۔ تٔتھۍ چھِ ونان مختار۔ شاباش، تٔتھۍ چھِ ونان۔ ییٚلہِ فاروق اعظم نمازِ تراویح ہیٚکہِ جماعت قٲیِم کٔرِتھ، یہِ گوٚو صحابی رسول، یہِ گوٚو اُمتِ رسول، یہِ گوٚو نبی سُنٛد عاشق تہٕ اُمتی غلام۔ ییٚلہِ یہِ تراویح نماز ہیٚکہِ جماعت کھڑا کٔرِتھ، دٔپِو، محتاج کا جب یہ عالم ہے، مختار کا عالم کیا ہوگا؟ ییٚلہِ فاروق اعظم ہیٚکہِ نماز تراویح جماعت کھڑا کٔرِتھ، جماعت کھڑا کٔرِتھ، نبیَن چھَنہٕ جماعت کھڑا کٔرمٕژ تراویح، اَمہِ پتہٕ چھُنہٕ کانٛہہ اعتراض یِوان۔ میون نبی چھُ مختارِ کُل، مالکِ کُل۔ دوٚپنَس، ہتا میانہِ صحابی، اَسہِ کٔر ژھاولِس وٲنٛس مُقرر اکھ ؤری۔ ژھاولِس گٔے وٲنٛس مُقرر، بٔڑِس مازس گٔے وٲنٛس مُقرر 2 ؤری، مگر ژےٚ چھُے گرِ ژھاوٕلۍ پوٗت، سُہ کٔژَن رٮ۪تن ہُنٛد؟ ژھاولِس کۭژاہ وٲنٛس کٔر نبیَنٕے مُقرر؟ دوٚپنَس، وۄنۍ چھُکھ ژٕ وَنان مےٚ چھُ 6 رٮ۪تن ہُنٛد۔ وۄنۍ ییٚلہِ نہٕ ژےٚ کِہیٖنۍ چھُ، وۄنۍ ییٚلہِ نٮ۪ماز پٔرِتھ یورٕ نیرو، ییٚلہِ باقٕے صحابی قۄربان کَرَن، بہٕ تہِ کَرٕ قۄربٲنی، ژٕ کٔرۍ زِ 6 رٮ۪تن ہُنٛد چول چَلہِ 6 رٮ۪تن۔ وارٕ سمجھ۔ نبی فرماوان، ژھاولِس کٔر اَسہِ اکھ ؤری مُقرر۔ اگر نہٕ ژےٚ وۄنۍ کِہیٖنۍ چھُ، چلو 6 رٮ۪تن ہُنٛد چھُ۔ بہٕ چھُسے ژےٚ اجازت دِوان، ژٕ کٔرۍ زِ چون وَسہِ نہٕ۔ مگر باقٕے صحابی ہٮ۪کن نہٕ 6 رٮ۪تن ہُنٛد کٔرِتھ۔ کَٹھ چھُ چلان 6 رٮ۪تن ہُنٛد، مگر ژھاوُل چلہِ نہٕ 6 رٮ۪تن ہُنٛد۔ یہِ تھٲیزیو وارٕ دار۔ مگر نبی فرماوان اکھ ؤری أتی، أتی وَنان صحابیَس، چون ہا چلہِ کینٛہہ نہ پرواے، ژٕ کٔرۍ زِ 6 رٮ۪تن ہُنٛد۔ تُہٕنٛدۍ صحابی تھوٚد وۄتھان، اے نبی، تُہۍ کیٛاہ اَکے زبٲنۍ مُبارکہٕ سۭتۍ کَتھ فرماوان؟ أتی ووٚنُکھ اکھ وُہُر، أتی چھِ اَتھ ؤری۔ دوٚپُکھ، نہ، نہ، یہِ چھُنہٕ مۄختار نبی، اختیار وول نبی، اجازت یَلہٕ تہِ ترٛاوان، اجازت بنٛد تہِ کران۔ لہذا نہ توٚتھٕے مےٚ کُن دَپ، یُس اورٕ یی سُہ کَرِ مےٚ سۭتۍ کَتھ۔ چیلنج آسہِ کٲنٛسہِ، اعتراض آسہِ کٲنٛسہِ، بین آسہِ کُنہِ پٮ۪ٹھ، سُہ وَنہِ مےٚ وٕنۍ۔ توٚتھٕے مےٚ کُن، بہٕ گژھٕ تہِ وَنہٕ۔ ابراہیم علیہ السلامن پوٚو اسماعیل پتھر، اللہ تعالیٰ ہن مٲنۍ نہٕ نیٚچی سٕنٛز قربٲنی دِنۍ، انسان سٕنٛز قربٲنی دِنۍ۔ تۄہہِ ما آسہِ یَوٕ پٮ۪ٹھ ڈِبیٹن پٮ۪ٹھ بوٗزمُت، نِوٕز اینکرن نِش بوٗزمُت، نہ سا، تیٚلہِ کٔرِن مُسلمان نیٚچی پنٕنۍ قربان۔ ییٚلہِ یِم جانورن چھِ ذبح کران، کٹن، گٲون، داندن چھِ ذبح کران، امہِ کھۄتہٕ کٔرتن نیٚچوٮ۪ن، کیازِ پیغمبرن چھُکھ نیٚچوٗ قربان کوٚرمُت۔ ارے میں بتانا چاہتا ہوں، آپ ہمیں ڈیبیٹ میں لائیے۔ بہٕ ونو تۄہہِ، ابراہیم علیہ السلامن پایاو اسماعیل۔ اللہ تعالیٰ اگر اسماعیل پٔزۍ پٲٹھۍ قبول کرے آو، ہم اپنے والدین کو کیا، اپنے بچوں کو کیا، اپنے جانوں کو نچھاور کرنے کے لیے تیار ہو جاتے۔ مگر خدا صٲبن کوٚر نہٕ قبوٗلٕے انسان سٕنٛز قربٲنی۔ تُہۍ کیٛاہ چھِو ٹس ہیوٗ ژٹان اسلامس؟ پام ہِش تاران اسلامس، بچہِ کٔرتن قربان۔ خدا صٲبن نہ مونُے نہٕ۔ خدا صٲبن کوٚر نہٕ قبوٗلٕے انسٲنی قربٲنی۔ دراصل چھِ ییٚتِکۍ اقتدار وٲلۍ، گورننس چلاون وٲلۍ، امن سکون خراب یژھان دۄہ کھۄتہٕ دۄہ کرٕنۍ۔ میں بتانا چاہتا ہوں، دۄہ کھۄتہٕ دۄہ یژھان امنٕچ زندگی منٛز خرار تراوُن، درار تراوُن، ییٚتیُک امن سکون گژھِ خراب گژھُن، ییٚتِچ زندگی گژھِ مفلوج روزٕنۍ، درہم برہم روزٕنۍ۔ لہذا بہٕ کرٕ گُزٲرِش، بہٕ چھُس نہٕ تۄہہِ کانٛہہ چیلنج کران کینٛہہ، میانہِ طرفہٕ چھو تۄہہِ گُزٲرِش، تُہۍ دیٖتو دھیان، امن سکون برباد کرنس منٛز کُہُنٛد رول چھُ ادا گژھان، کُہُنٛد رول چھُ ادا یِوان کرنہٕ۔ سٲنۍ زندگی چھےٚ درہم برہم گژھان، سون امن سکون چھُ چھیننہٕ یِوان، سٲنۍ زندگی چھِ چھیننہٕ یِوان، سانٮ۪ن بچن ہٕنٛز زندگی چھےٚ تباہ گژھان، سانٮ۪ن جوانن ہٕنٛز زندگی تباہ گژھان۔ آخر یہ امن سکون برباد کرنے کی وجہ کیا ہو سکتی ہے؟ کیا آپ یہاں ہمیں چین سے رہنے نہیں دیں گے؟ میں بتانا چاہتا ہوں، میرے نبی نے سکھلائے ہیں امن کے قانون، میرے نبی نے سکھلائے ہیں امن کے قوانین، میرے نبی نے سکھائے ہیں زندگی گزارنے کے قوانین۔ ارے میرے نبی کے دامن میں چھپ جاؤ، زندگی گزارنے کا سکون تمہیں مل جائے گا، زندگی گزارنے کا طریقہ تمہیں ملے گا۔ کیوں بتا رہے ہو ہم وہ کریں گے، یہ کریں گے؟ ارے زندگی گزارنے کا طریقہ تو سیکھ لو۔ اگر سیکھنا ہے، میرے نبی کی بایوگرافی پڑھنی ہی پڑے گی۔ ادٕ چھُکھ ژٕ غٲر مسلم، ادٕ چھُکھ نہٕ ژٕ اسلام مانان۔ میون نبی چھُ ہر کٲنٛسہِ انسانس خٲطرٕ ماڈل۔ یُس سٲنۍ نبیَن زندگی ہُنٛد طریٖقہٕ دیُت، اتھ چھُنہٕ دوٚیِم طریٖقہٕ کوٚرمُت وُنہِ کٲنٛسہِ۔ لہذا بہٕ کرٕ گُزٲرِش حکام بالہن، یِم مسلمان لیڈر مختلف مکتبہ فکرن ہٕنٛدۍ بند جیلن منٛز چھِ، آزٲدی ہٕنٛدِس سلسلس اندر یِم کٔشیٖرِ ہٕنٛدِس حقس منٛز آواز تُلِتھ، جن کو سلاخوں کے پیچھے کر دیا گیا، خادم جماعت اسلامی چھِ، خادم اہل الحدیث، خادم اہل سنت والجماعت، مکتبہ فکر اعتقادیو منٛز چھِ، مگر لاسٹس پٮ۪ٹھ چھِ سٲری مسلمان۔ خبر تُہۍ چھِوا سٲری سۭتۍ؟ لاسٹس پٮ۪ٹھ چھِ سٲری مسلمان لیڈر بند۔ وجہ چھُ یِہوٚے، تُہۍ کیٛازِ چھِو کٔشیٖرِ ہٕنٛدِس حقس منٛز آواز تُلان؟ اور بہٕ کرٕ گُزٲرِش تہٕ دُعا، اللہ تعالیٰ کٔرِن تِمن از جلد از جلد رِہٲیی عطا۔ اللہ تعالیٰ کٔرِن تِمن پُرسکوٗن زندگی عطا۔ اللہ تعالیٰ کٔرِن اَسہِ آزٲدی ہُنٛد بہار عطا۔ اللہ تعالیٰ کٔرِن سٲنِس نارس گُلزار۔ مگر بہٕ کرٕ سۭتی گُزٲرِش، بجہِ عیٖد سٕنٛدِس موقعس پٮ۪ٹھ، تُہۍ چھِو عیٖد سٕنٛدِس موقعن پٮ۪ٹھ، بڑٮ۪ن دۄہن پٮ۪ٹھ بھایی چارُک درس دِتھ عوامس مبارک باد کران۔ أکِس پالیسی تحت از بنٲیتو پنٕنۍ پالیسی پازِٹِو، یہِ مہ تھٲیتو نیگیٹِو کینٛہہ۔ یِم سٲنۍ مُسلمان لیڈر کٔرۍتوکھ بجہِ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ رِہا۔ تُہۍ چھِوا سٲری انشاءاللہ سۭتۍ مےٚ؟ کیٛازِ تھٲیِو تُہۍ بنٛد؟ کیوں ان کے بچوں کا سکون لٹایا جا رہا ہے؟ ان کی ملاقات ان کے بچوں سے کرنے نہیں دیتے ہیں وقت کے حکمران۔ ناو ہٮ۪نٕچ چھَنہٕ مےٚ ضروٗرت کینٛہہ۔ بہٕ کۭتیاہ ناو ہٮ۪مہٕ، واریاہ ٹایم گژھِ مےٚ تَتھ منٛز۔ وٕنکیٚس چھُ اکھ مول، اکھ موج دَپان، اگر یِہُس ؤریَس نۄقصانٕے تہِ گوٚو، رۄپیہِ 10 آیہِ نہٕ کینٛہہ، مٔزوٗرۍ دۄہ آو نہٕ کینٛہہ، کاربار چلیو نہٕ کینٛہہ، دُکان روٗد بنٛد، کار روٗد بنٛد، کٲم روٗز بنٛد، خلقن آیہِ سختی، مگر توتہِ چھُ بہتر، توتہِ چھُ شُکُر خۄدایَس کُن، زِندٕ چھُس پننِس عیالَس منٛز چھُس موٗجوٗد۔ مےٚ تٔرۍتو میانیو جوانو فِکرِ، ییٚمِس گرٕ تہِ لُٹیو، چین تہِ لُٹیو، جوانی تہِ لُٹے، عیال تہِ لُٹیو، پانہٕ تہِ لُٹیو۔ اور یتھ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ چھُنہٕ پننِس عیالس سۭتۍ ملاقات۔ عیالس چھُنہٕ مٲلِس سۭتۍ ملاقات، بٲیِس چھُنہٕ بیٚنہِ سۭتۍ ملاقات۔ تِم کۭتیاہ گرٕ وٕچھمٕتۍ تۄہہِ کٔشیٖرِ منٛز؟ یہِ چھُ تۄہہِ بخوٗبی سٲری زانان۔ کیٛاہ تۄہہِ منٛز روٗز نا اِنسٲنیتٕچ رژھا موٗجوٗد کینٛہہ؟ اگرچہِ تُہۍ مُسلمان چھِو نہٕ کینٛہہ، مگر اِنسان چھِو نا؟ توے ووٚن مےٚ، اگر تۄہہِ زندگی ہُنٛد طریٖقہٕ چھُ ہیٚچھُن، یہِ پرٛژھِو سٲنِس رسوٗلِ کریٖمس۔ یہوٗدیو کٔڑ میت نبیَس برٛونٛہہ کِنۍ۔ وقتٕکۍ حُکمران بوٗزِن یہِ کتھ۔ یہوٗدیو کٔڑ میت نبیَس برٛونٛہہ کِنۍ۔ نبیَن ٲس محفل سجٲومٕژ صحابن ہٕنٛز، یہِ اوس یِمن نصیحت کران۔ یہوٗدیو نی میت اپٲرۍ۔ میٲنۍ نبیَن فرموو، صحابو تھوٚد ؤتھِو۔ صحابیو کوٚر، یا رسول اللہ، فرمووُکھ، یہِ نہ حظ چھُنہٕ مُسلمان کینٛہہ۔ شاباش، یۄس یہِ میت گُزران چھِ، یہِ نہ حظ چھُنہٕ مُسلمان۔ دوٚپُکھ، صحابیو، مےٚ پتہ چھُ، یہِ چھُنہٕ مُسلمان۔ مُسلمان زن چھُنہٕ، مگر اِنسان چھُ۔ کیٛاہ اِنسانیتُک درس؟ پتہٕ چھِو تُہۍ ڈسمبرس منٛز مناوان ہیوٗمینِٹی ڈے۔ کمیُک؟ اِنسانیتُک دۄہ۔ کیُتھ؟ حقوٗقن ہُنٛد دۄہ۔ کس کا؟ میٲنۍ نبیَن فرموو، اگر نہٕ مُسلمان چھُ، مگر اِنسان چھُ۔ وۄنۍ کوٚرُن نہٕ اِنسانس تعظیٖم کینٛہہ، یہِ چھُ موٚمُت لاش۔ یہوٗدۍ سٕنٛزِ لاشہِ کوٚر چٲنۍ تہٕ میٲنۍ نبیَن احترام۔ جنگِ بدرس منٛز رٔٹۍ میٲنۍ نبیَن 70 صحابی، 70 کُفار زِندٕ۔ 70 کُفار رٔٹِکھ زِندٕ، صحابن سۭتۍ کوٚرُکھ مشورٕ۔ دوٚپُکھ، صحابو، یِمن 70 کُفارن کیٛاہ کرو؟ اَڑیو دِژ راے ماروکھ، اَڑیو دِژ راے لایوکھ، اَڑیو دِژ راے بنٛد تھاووکھ۔ میٲنۍ نبیَن نیوٗ لاسٹ ڈِسیٖجن، دوٚپُکھ، یِم تھاووکھ أسۍ قٲد۔ ماروکھ نہٕ۔ صحابو منٛز کٔر جُرأت حضرت ابوبکر صدیق، دوٚپُن، یا رسول اللہ، یِمے دُشمنِ اسلام چھِ، دُشمنِ نبی، دُشمنِ قرآن چھِ، یِم کَمہِ خٲطرٕ چھِ اَسہِ زِندٕ تھاوٕنۍ؟ ان کا سر قلم کر دیا جائے۔ دوٚپنَس، نہ، نہ، گۄڈٕ وٕچھتو یِمو منٛز کۭتیاہ چھِ عربی زانان۔ ہے، واریاہ بوٗزِو۔ حکمرٲنی چلاون والیو، کلکم راع و کل راع مسئول عن رعیتہ۔ You will be posed in the doomsday, all your life history. The question will be posed to your good self in the doomsday, انشاءاللہ الرحمن۔ تتہِ وٕچھکھ ژٕ پانے، ییٚلہِ ژےٚ اللہ تعالیٰ فرمایی، لمن الملک۔ وَن سا، کیٛاہ بادشاہی کٔر، کۄس حکوٗمت چلٲو؟ فرمووُکھ، یہِ چھُنہٕ، بہٕ کیٛازِ تھٲوٕ یہِ مان؟ گۄڈٕ وٕچھِو، یِم کۭتیاہ چھِ عربی زانان، قرآن کۭتیاہ چھِ یِمن زانان۔ اہن حظ، یِمے کٲفِر تہٕ قرآنس کیٛاہ واٹھ؟ فرمووُکھ، قرآن وٕچھِو کۭتیاہ چھِ زانان، تِم پرناوان راتس منٛز سانٮ۪ن صحابن تلفظ۔ یِم ہیٚچھناوان سانٮ۪ن صحابن راتس منٛز تلفظ، قرآن عربی۔ وارٕ تھٲیزیو دھیان۔ مگر ییٚلہِ نصف رات ادا گٔے، میون نبی درٛاو خیمہٕ منٛز نٮ۪بر۔ دوٚپنکھ، میانیو صحابو، نٮ۪بر نیٖرتو۔ مےٚ دِژ واریاہن کُفارن نظر، تۄہہِ ہا چھُوکھ یِم کالہٕ گٔنٛڈِتھ تھٲومٕتۍ، مگر واریاہن کٲفرن چھُو رزن زیادٕ چیٖر کوٚرمُت۔ گٔنٛڈِتھ کم چھِ؟ شاباش۔ گٔنٛڈِتھ کم؟ نبی ہٮ۪وان کٲفرن خبر، نبی ہٮ۪وان کُفارن خبر، صحابن انان بُلٲوِتھ، دپان چھُکھ، میانیو یارو، اڑٮ۪ن کُفارن ہا چھُ رزن چار زیادٕ کوٚرمُت، تلہ نیٖرِو سٲری نٮ۪بر، یِمن ترٛٲوتو یِم رزٕ ڈیٚجہِ۔ وقت کیو حکمرانو، وقت کیو گورننس چلاون والیو، مسلمانن پٮ۪ٹھ ظلم برساون والیو، مسلمانن پٮ۪ٹھ تشدد کرن والیو، تۄہہِ ما چھُو باسان سانہِ کُرسی روزن شاید قیامتس تام؟ قسم خدا، میں بتانا چاہتا ہوں، ییٚلہِ خدایہِ سٕنٛز حکومت لگہِ نا، قسم خدا، ییٚلہِ خدایہِ سٕنٛز حکمرٲنی تۄہہِ پٮ۪ٹھ لگہِ، رزٕ تۄہہِ پٮ۪ٹھ لگن، ییٚلہِ خداے تۄہہِ پننہِ حکمرٲنی گنٛڈیو، تو دیکھ لینا، یہ مظلوم قوم تم پر غالب آ جائے گی۔ اس وقت بھی ہمارا نعرہ ہوگا یہاں کیا؟ تمہِ ساتہٕ تہِ آسو أسۍ یِوان۔ أسۍ آسو تمہِ ساتہٕ تہِ نظامِ مصطفیٰ ژھانڈان۔ تہٕ مےٚ ہسا عرض کرُن، اللہ تعالیٰ سٕنٛدۍ حبیب خلیل پیغمبر حضرت ابراہیم علیہ السلامن پوو حضرت اسماعیل پتھر۔ اللہ تعالیٰ ہن مٲنۍ نہٕ انسٲنی قربٲنی۔ نہ حظ، امہِ خٲطرٕ کرو أسۍ ذبح عظیم ادا۔ ذبح عظیم دیُت اللہ تعالیٰ ہن منصب امہِ کھۄتہٕ بوٚڑ۔ اکھ پیارنووُن یوٗت مُدت حضرت ابراہیم سٕنٛدِ وقتہٕ پٮ۪ٹھ حضرت امام حسین سٕنٛدِس وقتس تام کوٚرُکھ انتظار۔ خدایا، یہِ پیٖریڈ گُزارنس منٛز کیٛاہ لالٕچ ٲسٕے؟ کوٚرمُت آ بہٕ وَنہٕ، مےٚ اوس نا أمِس بوٚڑ عظیٖم اجر کرُن عطا، ذبح عظیٖم کرُن عطا۔ اہن حظ، کرنوسٕے۔ فرمووُکھ، اسماعیل اوس پیغمبر سُنٛدُے یوت نیٚچوٗ۔ تٔمِس چھُ اَکوے شرف حٲصِل، سُہ چھُ پیغمبر سُنٛدُے یوت نیٚچُو۔ یہِ چھُ اکھ پیغمبرس نیٚچُو۔ حسین چھُس کورِ ہُنٛد نیٚچُو، مگر نبیَن بنوو یہِ پنُن نیٚچُو۔ ییٚلہِ ابراہیم واپس نیوٗ پنُن نیٚچُو نبیَس خدایَس، دوٚپُن، "یہ میرا اپنا بیٹا۔" اکھ چھُ یہِ نبی سُنٛد نیٚچُو، بیٚیہِ چھُ یہِ علمہٕ کِس شہرٕ کِس دروازٕ سُنٛد نیٚچُو، بیٚیہِ چھِ أمِس موج نبی سٕنٛز کوٗر۔ مول چھُس نبیَس زامتُر، مول چھُس نبیَس زامتُر، بیٚیہِ چھُ پہلوان، بیٚیہِ بنوو اَسہِ حسین جنتی جوانن سردار۔ جنتی جوانن ہُنٛد سردار دیُت اَسہِ کٔمِس بدلہٕ؟ حضرت اسماعیل علیہ الصلوۃ۔ بیٚیہِ دِموس نبی سٕنٛدِ اُمت کہِ طرفہٕ قربٲنی عطا۔ یِم تہِ قربٲنی عطا۔ اور امام حسین سٕنٛدِس کربلا گژھنس چھا تیٚلہِ یِہوٚے فلسفہٕ؟ أمِس چھُ اسماعیل سٕنٛدِ طرفہٕ قربٲنی ادا کرٕنۍ؟ نہ، اَتھ چھُنہٕ یُتُے۔ اس کے پیچھے بہت اور بہت سارا بیک گراؤنڈ۔ سُہ کرٕ بہٕ انشاءاللہ ماہِ محرمس منٛز بیان۔ تُہۍ بوٗزِوا انشاءاللہ الرحمن سٲری۔ تہٕ اَسہِ ووت نماز ہُنٛد ٹایم، أسۍ یِمو پننِس وقتس پٮ۪ٹھ برابر۔ بہٕ پرٕ یِم نسخہٕ کینٛہہ تہٕ اَمہِ پتہٕ کرو أسۍ انشاءاللہ نماز ادا۔ تُہۍ پٔرِو سٲری صلی اللہ علیک یا، لا وسلم علیک یا۔ أسۍ حض پیاران رحمتس چٲنۍ۔ یُس یُس پیاران سُہ کڑِ اَتھٕ نٮ۪بر، أسۍ حض پیاران رحمتس چٲنۍ۔ کر امیدوار یا رسول اللہ۔ لا وسلم علیک یا۔ دامن پھٲلٲوِو سٲری، دیٖوٕ سٲری نبی سالو یا نبی چار کر۔ دستگیر۔ اللہ۔ لا۔ یہِ چھُ اَسہِ گۄڈٕنیُک غلام محی الدین ڈار صٲب سوزان 1000 رۄپیہِ دارٮ۪و خٲطرٕ۔ تہٕ أمِس چھُ دعایہِ مغفرت کرُن أمۍ سٕنٛدِس نیٚچوِس خٲطرٕ، انشاءاللہ الرحمن۔ بہٕ کرٕ سارنٕے انشاءاللہ الرحمن، یِمن تہِ کرو ناو ہٮ۪تھ انشاءاللہ۔ بیٚیہِ چھُ دعایہِ مغفرت تہٕ شفاعت۔ راتھ اوس اَسہِ سوٗزمُت بشیر احمد صوفی 1000 رۄپیہِ، یِم چھِ آز سوزان بیٚیہِ 500، اللہ تعالیٰ کٔرِنۍ یِمن شفایہِ کامل عطا۔ بیٚیہِ چھِ جان دٮ۪د یِہِنٛدِ خٲطرٕ دعایہِ مغفرت۔ ییٚلہِ یہِ موجود حالہ حیات ٲس، یہِ ٲسۍ تَمہِ دۄہ تہِ سوزان، یِم چھِ آز تہِ سوزان جامع مقدسس نیاز۔ اللہ تعالیٰ کٔرِنۍ یِمن مغفرت دارین۔ بیٚیہِ چھِ ڈاکٹر محمد یوسف ناز صٲب، یِمن تہِ دعا۔ بیٚیہِ چھُ عبدالرحیم گنایی صٲب، یِمن دعایہِ مغفرت۔ بیٚیہِ چھُ محمد صدیق صوفی صٲب، یِمن تہِ دعایہِ مغفرت۔ بیٚیہِ چھُ اشد، یِمن تہِ چھُ دعایہِ مغفرت۔ بیٚیہِ چھُ حاجرہ، یِم چھِ بیوہ محمد یوسف، تِم تہِ چھِ جامع مقدس سوزان أتی نقدی رٔنٛگۍ سوزان۔ اللہ تعالیٰ کٔرِنۍ یِمن سارنٕے یہِ قبوٗلیت عطا۔ أمۍ دِن سارنٕے امواتن کٔرِنۍ اللہ تعالیٰ مغفرت۔ یِم چھِ نقدی یہِ سورُے نیاز سوزان۔ بہٕ وٕچھِ کتہِ تِم نفر کم کم یِن اَسہِ آز۔ بہٕ صرف 2-3 مِنٹن منٛز یِم مےٚ تاخو خٲطرٕ کھڑا گٔے۔ کُس کُس نفر چھُ سُہ یِمو پتھ کُن دیُت پنُن ناو لیکھنو؟ اور مےٚ پوٚر ییٚمہِ منٛز اکھ ناو تَمہِ منٛز، بیٚیہِ چھِ مزیٖد تہِ۔ ییٖتِس کالس گژھِ اکھ گۄڈٕنیُک نفر کھڑا۔ مےٚ پوٚر مےٚ غلام محی الدین ڈار۔ بیٚیہِ چھُ سٲحِل نیٚبرٕ کنہِ، أمِس تہِ کٔرِو تُہۍ چندٕ برنٕچ کوٗشِش۔ تہٕ اللہ تعالیٰ کٔرِو تۄہہِ بھرپوٗر معاونت انشاءاللہ تعالیٰ۔ بجہِ عیٖز پٮ۪ٹھ ییٚتہِ کُس لیکھنایہِ ناو باقین سۭتۍ، اگر أسۍ نمازِ پتہٕ مےٚ سمکھن، ییٚتہِ کٔمۍ کٔمۍ لیکھنو ناو، بہٕ وٕچھان سُہ أچھو۔ نہ، یِمن نہٕ ناو لیکھمٕتۍ چھِ، مےٚ لِسٹ وٕچھ، تِم کم چھِ حضرات؟ نہ، زیادٕ ٹایم نِنٕچ چھَنہٕ تۄہہِ ضروٗرت کینٛہہ۔ بہٕ وٕچھان أچھو۔ أسۍ کرو انشاءاللہ رحمان سارنٕے دُعا، ہُمن باقین تہِ، تٔمِس تہِ کرو خصوٗصی انشاءاللہ رحمان دُعا۔ اگر ییٚتھۍ پورس منٛز چھُ بِہِتھ، تیٚلہِ وَنہِ پنُن ناو۔ صلی اللہ علی محمد وعلی آلہ وصحاب محمد وآل بيته. اگر سُہ شخص ییٚتی چھُ بِہِتھ، تیٚلہِ وَنہِ مےٚ، بہٕ حظ چھُس ییٚتی، مےٚ وَنہِ پَنُن ناو۔ اسمِ شریف محمد اکبر وانی صٲب، یِم چھِ اَسہِ تِمن 28 نفرن منٛز، یِمو اَسہِ کھڑکی تیار کرِ۔ اَتھٕ کٔرۍتو سٲری نٮ۪بر۔ أمِس خۄدایہِ ییٚمہِ نیتہٕ جزا أمۍ دیُت، ییٚمہِ ارادٕ أمۍ دیُت، کریم ربا، اَتھ منٛز کرُن سُہ کامیاب کامران۔ بہٕ وٕچھٕ نا بیٛاکھ دوٚیِم نفر کُس چھُ، یُس یِمن منٛز شرکت کرِ۔ کم زیادٕ، بہٕ وَنہٕ ضروٗری تۄہہِ روزِ 10,000، 20,000، 5,000 ضروٗری دِنۍ۔ شرکت یُس اَتھ منٛز کرِ، یہِ چھُ تۄہہِ پننہِ جیبہِ منٛز کَرُن، یہِ چھُنہٕ مےٚ گرٕ نیُن کینٛہہ، یہِ چھُ تۄہہِ نیُن گرٕ، یہِ چھُ ٲخرتس خٲطرٕ دولت۔ میٲنۍ نبیَن فرموو، مسجد ییٚلہِ قیامت کہِ دۄہ جنتس ترٛاونہٕ یِن، یِم مسجدن آلو۔ دوٚپنس، خۄدایا، أسۍ ہٮ۪کو نہٕ پانے جنتس گٔژھِتھ کینٛہہ۔ أسۍ کتہِ گژھو پانے جنتس؟ أسۍ ہے گژھو جنتس، مگر اَسہِ گژھن تِم سۭتۍ آسٕنۍ۔ اے مسجدو کم؟ دوٚپُکھ، اہن حظ خۄداے، أسۍ کتہِ بناوو مسجد اگر نہٕ مالہٕ وٲلۍ مال دِہن؟ أسۍ کتہِ بناوو مسجد اگر نہٕ سخاوت کرن وٲلۍ سخاوت کرہن، سخی بنہن تہٕ مال دِہن؟ لہذا گۄڈٕ گژھن اَسہِ مال دِوان وٲلۍ آسٕنۍ، پتہٕ گژھو أسۍ جنت۔ عبدالرحمان شیخ دوٚیِم نفر 28 نفرن منٛز، واریاہن ہٕنٛدۍ اَتھٕ تُلان پتہٕ کَنۍ کم تام تھوٚد، اسمِ شریف وَنہِ اَتہِ پٮ۪ٹھَے۔ تَلہٕ حظ یہِ کٔرِو معلوٗم۔ مشتاق احمد صٲب ییٚتی روزان، یِم اسمِ شریف ٹوٹھ صٲب۔ عبدالعزیز صٲفی صٲب بیٛاکھ نفر، شاباش، یِم آیہِ سورُے۔ پنجتنِ پاک چھِنہ أسۍ سٲری مانان، تَلہٕ حظ پنجتنِ پاکن سۭتۍ کُس وَسہِ قیامت دۄہ پتہٕ کَنۍ تُلان جوان اَتھٕ تھوٚد؟ اسمِ شریف؟ نہ، مےٚ ؤنِو بڑِ پہن۔ اعجاز احمد صوفی صٲب ونان، دپان، بہٕ وۄتھٕ پنجتنِ پاکن سۭتۍ قیامت دۄہ۔ خۄدایا، تُلزٮ۪ن پنجتنِ پاکن سۭتۍ، کیازِ پانٛژن منٛز آو نا۔ تَلہٕ حظ شیٚمِس نمبرس پٮ۪ٹھ کُس وٕچھن بہٕ، یُس پنجتنِ پاکن پتہٕ پتہٕ وَسہِ؟ اسمِ شریف فیاض احمد صٲب۔ خۄدایا، ضروٗر تُلزٮ۪ن پنجتنِ پاکن سۭتۍ۔ مگر أسۍ چھِنہ کٲشِرۍ پٲٹھۍ ونان، ستھ، اَسہِ گژھِ ستھ پوشٕنۍ۔ تَلہٕ حظ نبی سٕنٛز ستھ گژھِ پوش، یِم ستن منٛز کُس تُلن بہٕ؟ کُس چھُ ناو؟ بیٛاکھ، شاباش۔ محمد اکبر صٲب تُلان اَتھٕ، دَپان، ستھ پوشن نبی سٕنٛز مےٚ۔ تَلہٕ حظ ٲٹھمِس، کُس وۄتھِ ٲٹھمِس؟ یُس دَپہِ، نہ حظ، أمِس پوشا ستھ تہٕ مےٚ پوش نہٕ، مےٚ تہِ گژھِ نا پوشُن۔ یہِ ناو کُہُنٛد لیکھو؟ شاباش۔ بیٛاکھ ٹوٹھ صٲب تُلان اَتھٕ، اسمِ شریف وَنہِ ییٚتہِ پٮ۪ٹھ۔ ؤنِو سا تُہۍ اسمِ ناو۔ عبدالجبار، عبدالجبار ناتھ صٲب وَنان، بہٕ حظ گژھٕ نبی سٕنٛز ستھ پوشہِ، تٔمِس پتہٕ پتہٕ گژھِ خۄدا صٲب مےٚ تُلُن۔ تَلہٕ حظ نٔیمِس منٛز، یہِ روٗد نا جُک مگر، یہِ گژھِ ٹاٹھ۔ تَلہٕ حظ نٔیمِس نمبرس پٮ۪ٹھ۔ نہ، اگر نہٕ سۭتۍ ییٚتہِ چھُنہٕ تۄہہِ 5,000 دِنۍ، تۄہہِ چھُو ناوٕے یوت لیکھناوُن۔ مےٚ تھوٚو تۄہہِ اکھ رٮ۪تھ، اکھ رٮ۪تھ۔ یِم 5 منٹ چھِ تُہنٛدی، تُہنٛدے جامعہ خٲطرٕ، سانہِ پراپرٹی خٲطرٕ۔ نٔیمِس نمبرس پٮ۪ٹھ حظ، کُہُنٛد ناو چھُ بہٕ لیکھان؟ اسمِ شریف عبدالخالق ناتھ صٲب وَنان، یِمے ٲٹھ گژھن جنتس، بہٕ روزٕ نیٚبرٕ کَنے۔ اس لیے بہٕ تہِ گژھٕ آسُن۔ نٔیمِس نمبرس پٮ۪ٹھ آو عبدالخالق ناتھ صٲب۔ مگر یتھ چھُنہٕ، آز چھُنہ دوٚیِم، آز چھُنہ دوٚیِم عیٖدِ قۄربان۔ تَلہٕ حظ اسماعیل علیہ السلام سۭتۍ کُس وۄتھِ دوٚیمِس نمبرس پٮ۪ٹھ؟ 5,000 وۄتھِ، سُہ چھُ تُلُن أمِس لِسٹ اسماعیل علیہ السلامس سۭتۍ۔ یہِ کیٛاہ آو جوانس جذبہٕ؟ تَلہٕ حظ اسمِ شریف۔ بشیر احمد، 10، 10 تہِ چھِ أسۍ مانان۔ کیٛازِ امام حسین سُنٛد دۄہ تہِ کٔژمہِ چھُ؟ امام حسین سُنٛد دۄہ چھُنہ دٔہمے؟ آز چھُ اسماعیل سُنٛد دۄہ تہِ دٔہمے، مگر أسۍ چھِنہ درزی۔ أسۍ چھِ حظ کٔہِم تہِ مانان۔ تَلہٕ حظ کُس وَنہِ غوث اعظم؟ اسمِ شریف۔ اشفاق احمد صوفی صٲب دَپان، میٲنۍ 5,000 تھٲیِو۔ ضروٗری نہٕ کینٛہہ، 10 دۄہن رٮ۪تھ اکھ چھُ تۄہہِ یِتھ پٲٹھۍ دِوان۔ آز چھُنہٕ تۄہہِ ضروٗری ییٚتہِ دیُن کینٛہہ۔ اَدٕ سختی چھِ، یِم چیٖز چھِ یِوان انشاءاللہ الرحمن۔ مگر ییٚلہِ أسۍ خۄدایَس دِمو، خۄدا دِیہِ اَسہِ اورٕ واپس۔ وۄنۍ روٗد کاہ، مگر أسۍ چھِنہ میٖلاد مناوان 12ہمہِ ربیع الاول۔ اَسہِ گژھِ نا بٔہِم نفر سۭتی آسُن، بٔہمِس سۭتی میلہِ نا اَسہِ ہُم کاہ تہِ۔ خبر تُہۍ چھا مےٚ کُن سٲری؟ ییٚلہِ نبی دُنیاہَس آو، تیٚلہِ میلیو کٔہِم تہِ، عیٖدِ قۄربان تہِ، حضرت اسماعیل تہِ۔ لہذا کُس وۄتھِ نبی پاکس بالکل سۭتۍ 12ہمہِ میٖلاد ربیع؟ ژٕ وۄتھکھ حظ، تَلہٕ حظ اسمِ شریف وَن۔ غلام محمد، غلام محمد حجام وَنان، بہٕ حظ وۄتھٕ نبیَس سۭتۍ 12ہمِس نمبرس پٮ۪ٹھ۔ مگر 13ہِم، ییٚتہِ چھُنہ مخدوٗم صٲبُن مُریٖد کانٛہہ بِہِتھ؟ 13ہِم حظ، 13ہِم یُس مناوان۔ تٔمۍ سُنٛد اسمِ شریف؟ نہ، جلدی منٛز، جلدی منٛز، جلدی منٛز۔ اسمِ شریف۔ یِمن کیٛاہ اسمِ شریف؟ حاجی عبدالرحمان صٲب نقدی سوزان۔ خدایا جلد کر قبولیت عطا۔ کریم ربا یہِ کر پننِس بارگاہس منٛز قبوٗل۔ نہ، یہِ گوٚو 12 پنجے، وُنہِ آیہِ 60,000۔ 12، نہ، 60,000 آیہِ وُنہِ۔ 14 موسمن سۭتۍ کُس وۄتھِ؟ 14 موسمن سۭتۍ وۄتھِ کٕہٕنۍ قیامت دۄہ، تِم وۄتھن کُنہِ زٔنِس 14 موسمن سۭتۍ۔ اسمِ شریف؟ منظور احمد ونان، بہٕ حظ وۄتھٕ 14 موسمن سۭتۍ۔ پروردگار عالمین ضروٗر تہٕ ضروٗر تُلزٮ۪ن۔ کریم ربا، یِمو دیُت تِمن تہِ کر قبوٗلیت عطا۔ وُنہِ چھِ اَسہِ 14، 15 نفر، مگر ٹایم چھُو تۄہہِ واریاہ کم۔ جماعت پتہٕ سمکھن مےٚ انشاءاللہ الرحمن۔ فی الحال آیہِ 60,000۔ تِم نفر چھِ ییٚتی بِہِتھ اَتھٕ تُلنہٕ خٲطرٕ، کھڑا تُلنہٕ خٲطرٕ، مگر مےٚ گژھِ توٚتام ٹایم۔ ٹایم، پتہٕ کٔرِو تُہۍ اَمِچ تہِ شکایت۔ یِم 5 منٹ چھِم تُہنٛدی، یِمن منٛز چھِم توے معذرت۔ پروردگار عالمین آسہِ کر قبولیت عطا۔ یہِ جماعت کرُن پننِس بارگاہس منٛز قبول۔ کریم ربا، ییٚمہِ نیت تُل تتھ منٛز کر کامیٲبی عطا۔ کریم ربا، یِمو یِتھ پٲٹھۍ یتھ ڈایری پٮ۪ٹھ ناو مےٚ نِش لیکھنٲے۔ کریم ربا، یِمن ہٲوزِ قیامت کہِ دۄہ جنتس منٛز گژھن یِمن سۄنہٕ سٕنٛدٮ۪ن تختن پٮ۪ٹھ یِم ناو لیکھِتھ آسٕنۍ۔ یِم مزید افراد اَسہِ یِوان چھِ، نمازِ پتہٕ لیکھناوان تِم ناو، ہفتس منٛز لیکھناوان تِم ناو۔ کریم ربا، تِم تہِ کرُکھ پننِس بارگاہس منٛز قبول۔ اگر نقد چھُ کٲنٛسہِ سۭتۍ، سُہ دِ ییٚتی، سُہ یی ہُتہِ تہِ نقدس منٛز انشاءاللہ وصوٗل۔ کریم ربا، ساری کرُکھ پننِس بارگاہس منٛز قبول۔ جوانن کر ہدایت کامل عطا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن سان، سانٮ۪ن حقن ہمساین سان، سانٮ۪ن یارن تہٕ دوستن سان، کریم ربا، سانٮ۪ن انگہٕ اوشناون سان، سانٮ۪ن گرِکٮ۪ن سان۔ مبارک۔ یہِ چھا جامعس؟ شاباش، یِمو دیُت ییٚتی اوٚڑ ہُنٛد نقد۔ اللہ تعالیٰ کٔرِنکھ جزایہِ خیر عطا۔ بیٚیہِ اگر کانٛہہ سٲیِل چھُ ییٚتی ترٛایہِ، انشاءاللہ رحمان، سُہ گوٚو زیادَے بہتر۔ یِمن بقایت روزِ رٮ۪تس منٛز کرن ادا۔ کریم ربا، تُہۍ کٔرۍتو اَتھٕ سٲری نٮ۪بر۔ أسۍ کرو سارنٕے خٲطرٕ دُعا۔ کریم ربا، یُس وعدٕ کوٚرمُت چھُکھ مسجد آباد کرن والٮ۪ن، جنتس منٛز تھاوکھ اکھ اکھ محل بنٲوِتھ۔ یِمو یتھ 5-5 ساس دِتۍ، أکِس أکِس ساسس کرُکھ کرورٕچ برکت عطا۔ کریم ربا، أکِس ساسس کرُکھ اربٕچ برکت عطا۔ کریم ربا، یِمو حظ 100 رۄپیہِ، 50 رۄپیہِ، 200 رۄپیہِ ترٛٲے، ہتس ہتس کرُکھ کرورٕچ برکت عطا۔ اے کریم ربا، قرض دارن قرضس ادا، مرض دارن مرضن شفا۔ اے کریم ربا، منگان چھِسے از یِم مسکین، دٲدۍ رد رفقا، غربا، یتما اتھٕ دٲرِتھ۔ اے کریم ربا، از یِہِنٛدۍ دُعا ژٕ قبول کرکھ، از لیکھ تہٕ تتھ دُعٲچِس لسٹس منٛز سون ناو تہِ خدایہِ۔ کریم ربا، اسہِ سارنٕے کر قبولیت عطا۔ نمازِ پتہٕ کرو أسۍ انشاءاللہ رحمان دُعا، کیازِ یِمن مجبوٗری آسہِ، تِم ترٛاووکھ یَلہٕ۔ انہِ گامٕکۍ چھِ واریاہ دوٗر دراز علاقو پٮ۪ٹھ چھِ مےٚ نظرِ گژھان سٲیِل۔ یِم نیرن سٲری انشاءاللہ رحمان۔ اذان چھَنہٕ اَسہِ پَرٕنۍ، تکبیٖر چھُنہٕ اَسہِ پَرُن، صرف نمازِ زٕ رکٲژ۔ گۄڈٕنِچ رکٲژ پَرو أسۍ ترٛےٚ تکبیٖر عیٖز ہٕنٛدۍ، بیٚیہِ پَنٕنۍ تکبیٖر۔ تہٕ پَتہٕ کَرو أسۍ انشاءاللہ الحمد شریٖف، پَتہٕ کَرو أسۍ سورہ شریٖف، أسۍ کَرو رکوع تہٕ سجدٕ۔ دوٚیمہِ رکٲژ کَرو أسۍ گۄڈٕ الحمد شریٖف، پَتہٕ سورہ شریٖف، پَتہٕ ترٛےٚ تکبیٖر۔ گۄڈٕنِچ رکٲژ گٔے گۄڈٕ ترٛےٚ تکبیٖر، پَتہٕ نمازِ ہٕنٛز رکعت۔ نہ، دوٚیمہِ رکٲژ گٔے گۄڈٕ رکعت، پَتہٕ ترٛےٚ تکبیٖر، پَتہٕ گوٚو ژوٗرِم تکبیٖر پننہِ نمازِ ہُنٛد۔ عیٖز ہٕنٛدۍ گژھن اَتھ منٛز شےٚ تکبیٖر ایزاد۔ پنٕنۍ تکبیٖر چھِ أسۍ نمازن، شےٚ تکبیٖر وسن اَتھ منٛز نٔے۔ گۄڈٕنیتھ رکعت برونٛٹھ ترٛےٚ تکبیٖر، دوٚیمہِ رکٲژ رکعت پتہٕ ترٛےٚ تکبیٖر۔ نمازِ پتہٕ بوزو انشاءاللہ رحمان، خطبہٕ بوزُن چھُ وٲجِب۔ جمعہ نمازِ گوٚو گۄڈٕ نماز پتہٕ خطبہٕ۔ آز گوٚو گۄڈٕ نماز پتہٕ خطبہٕ۔ عیٖز دۄہ چھِ أسۍ، جمعہ دۄہ چھِ أسۍ پران پتہٕ خطبہٕ، گۄڈٕ پران نماز۔ آز پرو أسۍ گۄڈٕ نماز پتہٕ پرو خطبہٕ۔ مگر خطبہٕ بوزو انشاءاللہ الرحمان سٲری، پتہٕ نیرو پتہٕ پننٮ۪ن گرن۔ یُس یژھُن نیرِ، سُہ ہیٚکہِ نیٖرِتھ انشاءاللہ الرحمان۔ یُس ییٚتی ویژھِ بِہُن، یوٚتام أسۍ نعتِ شریٖف پرو، دُعا کرو، سُہ تھاوِ انشاءاللہ الرحمان ییٚتی تشریٖف۔ بہٕ کرٕ انشاءاللہ تُہنٛز فرمٲیش ضروٗر پوٗرٕ۔ تۄہہِ ووتوٕ آز زٕ ترٛےٚ ہتھ ونان، اسہِ پر حظ بیٚیہِ آز گوٚژھ نبیَس آب یُن۔ تُہۍ بوٗزوا انشاءاللہ الرحمان سٲری؟ مےٚ تہِ اوس نہٕ صحت سازگار کینٛہہ، مےٚ تہِ آو نہٕ ٹایم کینٛہہ۔ دراصل یہِ خۄدا صٲب کران، سُہ چھُ واریاہ بہتر آسان۔ مےٚ چھُ پَرُس لۄکچہِ عیٖز دۄہ پوٚرمُت یہِ 2019 منٛز، آز آیہِ یَتھ انشاءاللہ بیٚیہِ عیٖز پٮ۪ٹھٕے وٲرۍ بَجہِ عیٖز دۄہ۔ قۄربان تہِ چھُنہ بوٚڑ اجرِ عظیٖم، اَسہِ تہِ آو بوٚڑ دۄہ یہِ نعتِ مُقدس پَرُن۔ زیادٕ یی نہٕ ٹایم کینٛہہ، زٕ ترٛےٚ اشعار پَرو انشاءاللہ الرحمان، پَتہٕ کَرو انشاءاللہ الرحمان دُعا۔ تۄہہِ چھُ پَے انشاءاللہ خصوٗصی دُعا آسہِ، خصوٗصی دُعا۔ اَتھ منٛز کَرو شرکت کَرنٕچ کوٗشِش، پَتہٕ کَرو انشاءاللہ الرحمان قۄربان۔ بیٚیہِ تھٲیِو یاد، گۄڈٕنِچ رکٲژ ترٛےٚ تکبیٖر، پَتہٕ الحمد شریٖف، سورہ شریٖف۔ دوٚیمہِ رکٲژ گۄڈٕ الحمد شریٖف تہٕ سورہ شریٖف، پَتہٕ ترٛےٚ تکبیٖر، پَتہٕ گژھِ انشاءاللہ الرحمان نماز۔ یِمن تۄہہِ چھُ کٲشِر پٲٹھۍ وَنُن۔ یِم چھَنہٕ بجہِ نماز، بجہِ عیٖز ہٕنٛز وٲجِب عیٖز زٕ رکٲژ نماز۔ کٲشِر پٲٹھۍ۔ بجہِ عیٖز ہٕنٛز زٕ رکٲژ وٲجِب نماز زٕ رکٲژ۔ خۄدایا، بُتھ چھُم خانہ کعبس کُن، اقتدا چھُس کران ییٚمِس امام صٲبس پتھ۔ کٲشِر پٲٹھۍ، کٲشِر پٲٹھۍ۔ عربی ما روزِ وۄنۍ 20 مِنٹن منٛز یاد۔ بیٚیہِ چھِ میانہِ بیٚنہِ بۄنہٕ بِہِتھ، ماجہِ میانہِ بیٚنہِ بِہِتھ، اسلٲمی خواتیٖن۔ کٲشِر پٲٹھۍ۔ بجہِ عیٖز ہٕنٛز زٕ رکٲژ وٲجِب نماز زٕ رکٲژ چھِ۔ بُتھ چھُم خانہ کعبس کُن، اقتدا کران چھُس امام صٲبس پتھ۔ أسۍ کرو اللہ اکبر، تُہۍ تہِ کٔرِو اشارن سۭتۍ سۭتۍ۔ جناز نمازِ منٛز چھِ أسۍ تکبیٖر یوت کران، اتھٕ چھِنہٕ یَلہٕ ترٛاوان۔ آز چھِ اَسہِ تکبیٖر تہِ کرُن، اتھٕ تہِ یَلہٕ ترٛاوٕنۍ۔ کنن تل اتھٕ دِنۍ، بیٚیہِ ترٛاوٕنۍ یَلہٕ۔ کنن تل اتھٕ ترٛاوٕنۍ۔ اتھٕ چھُ تھاوُن تیٖتِس کالس بۄن، ییٖتِس کالس ترٛیٚیہِ لٹہِ یی پرنہٕ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ پرُن چھُنہٕ تۄہہِ سبحان اللہ، یوٗتاہ وقت چھُ دیُن، سُہ دِمہٕ بہٕ پانے، تۄہہِ چھُ کرُن اقتدا۔ سُے گوٚو نا اقتدا چھُ امام صٲبس پتھ۔ بہٕ کرٕ سُہ پانے۔ ترٛٮ۪ن سبحان اللہ ہُنٛد وقت چھُ منٛزٕ دیُن۔ پتہٕ کرو انشاءاللہ۔ کر حظ گۄڈٕنیُک صف، خود یہِ کرُن صف پرُن مکمل۔ گۄڈٕنیُک صف، گۄڈٕنیُک صف۔ دٔچھُن کھۄر ییٚلہِ أسۍ تھاوو پننہِ جایہِ۔